پگہہ بہٕ ژھۄپہٕ کٔرِتھ سکوٗل. گۄڈنِکی دۄہ چھُکھ ڈراما لاگان. او ہاٹس کُس دند دود کٔرِتھ؟ دند دود کٔر نہٕ یوتام پگہہ ژھۄپہٕ کٔرِتھ سکوٗل. کیازِ گژھکھ نہٕ؟ یہِ کیاہ چھُتھ ژےٚ ہیٚڈ فون ویٚڈ فون تُلمُت؟ یہِ کَتھ لگی ژےٚ بابا؟ وۄنۍ گٔے نہ سکوٗل جلدی، وۄنۍ ٲسۍ دۄن ترٛٮ۪ن دۄہن بٲتھ وَنٕنۍ. دۄن ترٛٮ۪ن دۄہن آسہِ نہٕ تۄہہِ بٲتھ وَنٕنۍ؟ تَمہِ پَتہٕ کیاہ لیکھکھ ژٕ پَتہٕ ایٚکزامَس؟ ایٚکزامَس لیکھکھ بٲتھ؟ پَتہٕ ژھۄپہٕ کر پریشان، کٔرتھَس پَتہٕ یَپٲرۍ نیر سکوٗل. شُکُر تٔمِس رۄبَس کُن، آز گٔے دۄیہِ ترٛیٚیہِ ؤہٕرۍ سکوٗل یَلہٕ. گۄڈٕ پیوٚو تۄہہِ یہِ مہراز سٕنٛدۍ پٮ۪ٹھ پٲراوان، اَدٕ پیوٚو سکوٗل سوزُن. گۄڈٕ تَتہِ ٲسِن سکوٗل تہِ، زَن آسن تۄہہِ سایبَن سَجٲیِتھ، تِتھ کٔنۍ ٲسِن سکوٗل سَجٲیِتھ. ترٛیٚیہِ ؤہٕرۍ ٲسۍ سکوٗل گٔے یَلہٕ، آز لَتیو کَل دۄد لَتیو آز واریاہ. کوٚت ژٕ کیٛازِ آوُکھ سُلے واپَس؟ کیٛاہ وَتھ گٔے أمِس؟ نہ ژٕ ترٛووُکھ أمِس صُبحٲے برابر سکوٗلَس نِش، کیٛازِ گٔے وَتھ نِش؟ اَدٕ تَمہِ مطلب گوٚو ژےٚ گٔے وَتھٕے وۄنۍ مٔشِد؟ ہاے خۄدایا، تَلہٕ پَکہٕ بہٕ مےٚ سۭتۍ، تَلہٕ ٹٮ۪نشَن آو تُلو پَکہٕ یَپٲرۍ بہٕ مےٚ سۭتۍ ژےٚ. ژٕ کَتہِ زانہِ ہَن یہِ؟ او نا بہٕ کارا، یہِ اوسُے سکوٗل تُہُنٛد جایہِ پٲتٕس، ژےٚ چھُ نہ ییٖژھن تہِ یاد یِہوے چھُ سکوٗل؟ وۄنۍ کیاہ مٔشتی ہے چھُ تُہُنٛد؟ ہے رٹھ سا، مےٚ دوٚپ یہِ گژھِ گاڑِ تَل، یہِ اوس سڑکہِ پٮ۪ٹھ حظ بِہِتھ، مےٚ دوٚپ یہِ گژھِ وۄنۍ گاڑِ تَل. ہے یہِ سوزا مےٚ وٲنۍ سکوٗل، ژٕ کیازِ آوُکھ بیٚیہِ واپَس؟ ماسٹر دوٚپ یہِ اوس دُہہِ خراب، پَتہٕ گٔے ژٔنٛدٕروار پٮ۪ٹھ. یہِ کٔمۍ سَرن ووٚنُے ژےٚ؟ گٔلی سَرن. او دُنیاہٕکۍ شُرۍ ٲسۍ سکوٗل، ژٕ کیازِ نہٕ سکوٗل؟ وۄنۍ کَتہِ بَنے چون شُر مِنِسٹر، وۄنۍ بَنہٕ بہٕ گَجب بے عزتی ہے.